اَدٕ چھِ ہٮ۪کان أسۍ فٲصلہٕ کٔرِتھ کہِ یہِ اوس حظ اَصٕل اِنسان کِنہٕ یہِ اوس غلط اِنسان، چھُنہ؟ أمۍ سٕنٛدٮ۪ن تمام صفاتن پٮ۪ٹھ چھِ أسۍ نظر ترٛاوان۔ مگر اَتھ تہِ چھُ پتہٕ کنہِ اکھ آسان مقصدا اکھ۔ مقصد کیٛاہ چھُ آسان کہِ أسۍ وٕچھو کہِ یہِ کتھ کمالس پٮ۪ٹھ چھُ، أسۍ تہِ کرو تتھ کمالس تام واتنٕچ کوٗشش۔ چھُنہ؟ یعنی ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ ہٕنٛز صفات بیان کرو یا کٲنٛسہِ منٛز آسہِ کانٛہہ ہُنر، کٲنٛسہِ منٛز آسہِ کانٛہہ فن، ییٚمہِ ساتہٕ أسۍ کوٗشِش کران، أسۍ دَپان، نسا، اَسہِ تہِ گوٚژھ یہِ ہُنر پٲدٕ گژھُن، یہِ فن گوٚژھ اَسہِ منٛز تہِ پٲدٕ گژھُن۔ یِتھ پٲٹھۍ عام طور سٲنۍ نوجوان جوان چھِ گژھان کانٛہہ ہُنر ہیٚچھنہِ، روزگار حٲصِل کرنہٕ خٲطرٕ چھِ ہُنر ہیٚچھان۔ یقیناً یہِ ہیٚچھِ نہٕ یِتھَے پٲٹھۍ کینٛہہ کہِ یہِ کرِ ذِکِر، یوٚتام نہٕ یہِ پریکٹیکل، عملی طور وٕچھِ کہِ یہِ ہُنر مند کیٛاہ چھُ کران، پتہٕ یہِ ہُنر ہیٚچھِ، پتہٕ یہِ ہُنر اپنایہِ، ادٕ ہیٚکہِ یہِ پانہٕ تہِ ہُنر مند بٔنِتھ۔ یہِ ما بنہِ صرف کتھٕ کرنہٕ سۭتۍ یا أمۍ سٕنٛدۍ صفات بیان کرنہٕ سۭتۍ بنہِ نہٕ یہِ ہُنر مند کینٛہہ، یہِ بنہِ نہٕ کٲسِب کینٛہہ۔ لہذا أمِس چھُ عملی طور گۄڈٕ کینٛہہ کرُن، پتہٕ ہیٚچھناوُن۔ پتہٕ یہِ أمِس یہِ اُستاد وَنہِ، اَتھ پٮ۪ٹھ چھِ أمِس عمل تہِ کرٕنۍ۔ توجہ کٔرۍزیو۔ آز تہِ چھِ أسۍ کتھ بارگاہس منٛز، حضرت ابوالفضل عباس علیہ السلام سٕنٛدِس بارگاہس منٛز چھِ أسۍ آمٕتۍ۔ اتھ أمِس شخصیتس متعلق کتھ کرٕنۍ چھنہٕ آسان کینٛہہ۔ کہِ أسۍ سمجھو واریاہ آسان چھُ نہ، یہِ چھُ سٮ۪ٹھاہ مُشکِل۔ کیازِ عربیَس منٛز چھُ اکھ قاعدٕ اکھ، یہِ چھُ ہر زبٲنہِ منٛز، کہِ اگر کُنہِ چیٖزٕچ تعریٖف کرو، یُس معرف آسہِ، سُہ گژھِ معرف کھۄتہٕ اجلا آسُن۔ یعنی ییٚمہِ سٕنٛز أسۍ تعریٖف کرو، اَسہِ گژھِ تَمہِ کھۄتہٕ زیادٕ معرفت آسٕنۍ۔ اَدٕ ہٮ۪کو أسۍ تٔمۍ سٕنٛز تعریٖف کٔرِتھ۔ وۄنۍ ما چھُ اَسہِ منٛز سُہ کمال، أسۍ ہٮ۪کو اَمہِ شخصیتٕکۍ تعریٖف کٔرِتھ؟ نہ، أسۍ کرو وۄنۍ یُس اَمہِ کھۄتہٕ تھوٚد آسہِ۔ توجہ کٔرۍزیو، یُس أمۍ سٕنٛدِ کھۄتہٕ تھوٚد آسہِ، سُہ کرِ اَمہِ شخصیتٕکۍ صفات بیان، أسۍ ہٮ۪کو تِم صفات بیان کٔرِتھ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ تہِ یژھو، وۄنۍ أسۍ تہِ گژھو عبدِ صالح بنٕنۍ، أسۍ تہِ گژھو با وفا بنٕنۍ، أسۍ تہِ گژھو سقا بنٕنۍ، أسۍ تہِ گژھو اتقی الناس بنٕنۍ، یقیناً تیٚلہِ کیٛاہ چھُ اَسہِ؟ عملی طور چھِ اَسہِ یِم صفات پانس اندر پٲدٕ کرٕنۍ۔ ادٕ چھُ کمال۔ کیازِ اصل مقصد کیٛاہ چھُ؟ عزیزانِ گرامی، توجہ کٔرۍزیو۔ اصل مقصد کیٛاہ چھُ؟ اگر أسۍ وٕنکیٚس تہِ جمع گٔمٕتۍ چھِ، یِمن مناسبتن پٮ۪ٹھ أسۍ محفل چھِ کران، مجالس چھِ کران، مقصد کیٛاہ حظ؟ مقصد چھا یُتُے کہِ جمع گٔے، محفل کٔر، شیٖرِنی بٲگرو، مِٹھٲے بٲگرو، واہ واہ کوٚر، اشعار پٔرۍ، مولوی صٲبن تقریر کوٚر تہٕ ؤتھۍ تہٕ درٛاے۔ یُتُے چھا مقصد؟ نہ عزیزانِ گرامی، نہ جوانو۔ مقصد چھُ یہِ کہِ بہٕ کوٗتاہ چھُس خۄدایَس نزدیٖک گژھان، مےٚ کۭژاہ چھِ معرفت خۄدا گژھان، مےٚ کۭژاہ چھِ معرفت امام گژھان، مےٚ کۭژاہ چھِ حضرت عباس علیہ السلام سٕنٛز معرفت گژھان، مےٚ کۭژاہ چھِ جناب زینب کبریٰ سلام اللہ علیہا سٕنٛز معرفت گژھان، یِم مےٚ توحیٖدس تہٕ اسلامس نزدیٖک چھِ کران۔ یِمے چھِنہ، یِم انوار چھِ اَسہِ توحیٖدس تہٕ رسالتس، اسلامس، قرآنس نزدیٖک کران۔ ییٚمہِ ساتہٕ أسۍ یِم صفات وٕچھو، یِم حضرت عباس علیہ السلامس اندر ٲسۍ، یقیناً اَسہِ گژھِ رشک گژھُن، اَسہِ گژھِ تمنا گژھُن کہِ یِم صفات گژھن اَسہِ منٛز تہِ پٲدٕ گژھٕنۍ۔ گوٚو ییٚمہِ ساتہٕ أسۍ بحث چھِ کران، گفتگو چھِ کران، دپان أسۍ نہ حظ ہٮ۪کو نہٕ معصومیٖنن ہٕنٛدِس کمالس وٲتِتھ کینٛہہ، ہٮ۪کو نہٕ وٲتِتھ یقیناً، کیازِ تِم کٔرۍ خدایَن پننہِ نوٗرٕ پٮ۪ٹھ خلق، یِم چھِ معصوم، أسۍ ہٮ۪کو نہٕ تتھ کمالس وٲتِتھ کینٛہہ۔ مگر یِم معصومیٖن علیہم السلامن سۭتۍ سۭتۍ آسن، ہمراہ آسن، یِمن پکان، پتہٕ پتہٕ آسن پکان، کم سے کم چھنہ اسہِ تہِ کوٗشش کرٕنۍ کہِ تیُتھ بنٕنۍ۔ لہذا ییٚمہِ ساتہٕ أسۍ وٕچھو صفات، القاب جناب ابوالفضل العباس علیہ السلام، أہنٛدۍ علمی کمالات، أہنٛز عبادت، أہُنٛد تقویٰ، أہنٛز نماز، کہِ یقیناً أسۍ ہٮ۪کو نہٕ بعد از امام کانٛہہ مثالٕے ژھٲنٛڈِتھ۔ کینٛہہ القاب چھِ جناب عباس علیہ السلام سٕنٛدۍ۔ اکھ گۄڈٕنیُکُے یُس لقب أسۍ تِمن یہِ یاد چھِ کران، یُس زیارتس منٛز چھِ أسۍ پران، عبد صالح۔ کیٛاہ سا اوس حضرت عباس علیہ السلام؟ عبد، گۄڈٕنیتھ اوس بندٕ۔ عبد صالح۔ صالح کس چھِ ونان؟ یُس رُت آسہِ، نیک آسہِ۔ توجہ چھا؟ عبد صالح، یہِ ہسا اوس سُہ رُت خدایہِ سُنٛد بندٕ۔ حضرت عباس علیہ السلام اللہ تعالیٰ سُنٛد رُت بندٕ۔ أمِس منٛز کیٛاہ صفات ٲسۍ؟ توجہ کٔرۍزیو۔ أمِس منٛز کیٛاہ صفات ٲسۍ کہِ یہِ ہسا اوس اللہ تعالیٰ سُنٛد رُت بندٕ، عبد؟ گۄڈٕنیُکُے صفت یُس أسۍ وَنان چھِ، ییٚمہِ سۭتۍ أسۍ یاد چھِ کران، صلوات پٔرِو محمد۔ اللهم صل على محمد۔ یُس أسۍ صفت چھِ وٕچھان گۄڈٕنیُکُے، ییٚمہِ ناوٕ سۭتۍ أسۍ یاد چھِ کران حضرت عباس علیہ السلام، ییٚمہِ لقبہٕ سۭتۍ أسۍ یاد چھِ کران پنُن مولا حضرت عباس علیہ السلام، سُہ کیٛاہ حض گوٚو؟ وفا۔ چھِ حض کران کِنہٕ نہٕ؟ وفا۔ یہِ وفا کیٛاہ گوٚو؟ یہِ چھُنہ توجہ کرُن۔ أسۍ وَنان عباس با وفا۔ یہِ ہسا اوس عباس، مگر با وفا۔ یعنی أمۍ کوٚر نہٕ بے وفٲیی، کٔر نہٕ أمۍ کینٛہہ۔ مگر کس سۭتۍ کوٚرُن وفا؟ کس سۭتۍ کٔرٕن نہٕ بے وفٲیی؟ اتھ کُن چھُ اَسہِ توجہ کرُن۔ حضرت عباس علیہ السلام چھُ عبد الصالح، چونکہ أمِس منٛز چھُ وفا، أمۍ کٔر خدایس سۭتۍ تہِ وفا۔ یُس اللہ تعالیٰ سُنٛد عہد چھُ، الم اعہد الیکم یا بنی آدم الا تعبدوا الشیطان انہ لکم عدو مبین۔ أمۍ حض کٔر نہٕ شیطان سٕنٛز بندگی کینٛہہ، أمۍ کٔر نہٕ شیطان سٕنٛز عبادت کینٛہہ۔ شب عاشور آو شمر ملعون سٕنٛدِ طرفہٕ امانناونہٕ۔ کیٛازِ رشتہٕ دٲری ٲس؟ ام البنین، یُس مادر حضرت ابو الفضل عباس علیہ السلام، تِمن ٲس اتھ خاندانس سۭتۍ رشتہٕ دٲری۔ یُس جزیل اوس، تٔمِس سۭتۍ ٲس رشتہٕ دٲری۔ لہذا شب عاشور آو حضرت عباس علیہ السلامس امان نامہٕ سوزنہٕ۔ امان نامہٕ کیٛاہ؟ بیٚیہِ ییٚمہِ ساتہٕ برونٛٹھ کنہِ موت آسہِ، برونٛٹھ کنہِ شہادت آسہِ، برونٛٹھ کنہِ مشکلات آسن، پریشٲنی آسن، انسان دپہِ ہے، بہترین موقعہٕ چھُ، بچاو سا پان۔ یِتھ پٲٹھۍ نا أسۍ تہِ چھِ کران آز۔ اگر أسۍ وٕچھو، دیٖن تہِ پامال گژھان، امامت تہِ پامال گژھان، سورُے پامال گژھان، پتہٕ چھا أسۍ قرآنس سۭتۍ وفا کران؟ أسۍ چھا اسلامس سۭتۍ وفا کران؟ أسۍ چھا دیٖنس سۭتۍ وفا کران؟ أسۍ سٲری چھِ دپان کہِ نسا بچاو سا۔ چھا؟ یعنی اکثر بہٕ چھُس نہٕ تۄہہِ ونان کینٛہہ، البتہ یہِ أسۍ وٕنکیٚس وٕچھان چھِ، سٲری دپان بچٲیِو حض پان۔ مگر مولا عباس علیہ السلام، ییٚمہِ ساتہٕ شب عاشور یہِ امان نامہٕ آو، دپان، اللہ اکبر، یہِ چھا ممکن بہٕ ترٛاوٕ خدایہِ سٕنٛز وتھ؟ یہِ چھا ممکن کہِ بہٕ ترٛاوٕ ولایت و امامتٕچ وتھ؟ واللہ، اگر ستہِ لٹہِ تہِ قتل یِم کرنہٕ، بیٚیہِ یِم زِندٕ کرنہٕ، تمہِ پتہٕ تہِ ترٛاوٕ نہٕ ولایت و امامتُک دامن کینٛہہ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ وفا گوٚو یہِ، نہ یہِ کہِ مثلاً ذرا پریشٲنی گژھِ، ذرا مشکلات یِن، ذرا کانٛہہ۔ اکھ وفادٲری گٔے، یۄس أسۍ ظٲہری طور چھِ أسۍ وفا وٕچھان۔ ہے، أمۍ ہسا کوٚر اہلِ بیت علیہم السلامن سۭتۍ وفا، أمۍ کوٚر مولا امام حسین علیہ السلامس سۭتۍ وفا، أمۍ کوٚر وفا۔ مگر دوٚیِم یُس أسۍ، بڑا وقت چھُنہٕ، دوٚیِم یُس أسۍ یاد چھِ کران حضرت عباس علیہ السلام، کمہِ سۭتۍ چھِ أسۍ یاد کران؟ علمدار کربلا۔ چھِ حض یاد کران؟ عزیزو، توجہ کٔرۍزیو۔ علمدار۔ یہِ علمدار کُس ہیٚکہِ بٔنِتھ؟ أمِس منٛز گژھن نہ کینٛہہ صفات آسٕنۍ، یہِ گژھِ عبد صالح آسُن۔ سٲنۍ جوان تہِ چھِ آز علم تُلان، الحمدللہ، تُلُن تہِ چھِ، اسلامٕچ علم گژھِ بُلند آسٕنۍ۔ مگر اگر یِم علمدار ٲسۍ، کیٛاہ یہِ علم چھا کٲنٛسہِ یِتھَے پٲٹھۍ یِوان حوالہٕ کرنہٕ، کِنہٕ أمِس منٛز چھِ کینٛہہ صفات یِوان گۄڈٕ وٕچھنہٕ؟ یِتھ پٲٹھۍ أسۍ جنگِ خیبرس منٛز پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ أکِس آیہِ علم دِنہٕ، واپس آو، بیٚیِس آو دِنہٕ، واپس آو، بیٚیِس آیہِ دِنہٕ، واپس آے۔ آیا؟ بہرحال تفصیٖلس منٛز گژھٕ نہٕ بہٕ کینٛہہ، تُہۍ چھِو بہتر زانان۔ صلوات پٔرِو محمد۔ اللهم صل على محمد وآل محمد۔ سٲری ٲسۍ واپس یِوان، مگر یُس علم لایق اوس، یُس علمدٲری لایق اوس، ییٚمہِ ساتہٕ تس آیہِ علم عطا کرنہٕ، سُہ آو خیبر فتح کٔرِتھ۔ یہِ کس آیہِ عطا کرنہٕ؟ مولائے کائنات امیر المومنین علی ابن ابی طالب علیہ السلام۔ صلوات۔ اللهم صل على محمد وآل۔ توے ییٚمہِ ساتہٕ أسۍ اکثر جنگن پٮ۪ٹھ چھِنہ نظر تراوان، یِم تاریخ اسلامس منٛز جنگ چھِ گٔمٕتۍ، یِم غزوات گٔے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس زمانس منٛز، عزیزو توجہ کٔرۍزیو، تتہِ ٲس علم یِوان عطا کرنہٕ کس؟ امیر المومنین علی ابن ابی طالب علیہ السلام۔ اللهم صل على محمد وآل محمد۔ کیازِ امہِ علمہِ ہُنٛد اوس فلسفہٕ اکھ۔ فلسفہٕ کیٛاہ حض اوس؟ فلسفہٕ، ییٖتِس کالس جنگس منٛز یہِ علم بُلند روزِ ہا، تیٖتِس کالس ٲس لشکرِ تسکیٖن میلان، سکوٗن اوس میلان۔ کیٛاہ سا؟ وُنہِ چھِ اسلامٕچ علم بُلند۔ اور پیغمبر چھُ زانان کہ یانہِ اورٕ دشمن حملہٕ کرِ، اتہِ علم دی نہٕ گرنہٕ مولائے کائنات امیر المومنین علی ابن ابی طالب علیہ السلام۔ کیٛاہ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ توے چھِ أسۍ اُحدس منٛز تہِ وٕچھان، اُحدس منٛز تہِ ژٔلۍ سٲری، تتہِ کُس روٗد؟ ہاں؟ علم ہٮ۪تھ کُس حض روٗد؟ امیر المومنین علی ابن ابی طالب علیہ السلام۔ باقی ژٔلۍ، پہاڑن پٮ۪ٹھ ژٔلۍ، فرار کوٚرُکھ۔ یِہوٚے فلسفہٕ چھُ کہ آخر وقتس تام اوس موجود کربلہٕ کِس میدانس منٛز حضرت ابوالفضل عباس علیہ السلام۔ آخر وقتس تام۔ شاید کانٛہہ ما کرِ اعتراض کہ گۄڈے کیازِ درٛاو نہٕ حضرت ابوالفضل عباس علیہ السلام؟ چونکہ عباس چھُ علمدار، اسلامٕچ علم گژھِ بُلند روزٕنۍ، لہذا حضرت عباس علیہ السلام چھُ آخرس پٮ۪ٹھ روزان۔ ییٚلہِ مولا سٕنٛدِس خدمتس منٛز آو، عرض کوٚرُن، مولا، وۄنۍ دِیِو اجازت۔ دوٚپُس، اے عباس، ژٕ کوٚت حض نیرکھ؟ ژٕ چھُکھ میانہِ لشکرِ ہُنٛد علمدار۔ مگر حضرت عباس علیہ السلام فرمان، مولا، سُہ لشکر کتہِ روٗز، ییٚمہِ لشکرِ ہُنٛد بہٕ علمدار اوسُس؟ گوٚو علم، یہِ گژھِ ٲخرس تام آسٕنۍ۔ گوٚو یہِ چھُ تس انسانس، تس شخصیتس گژھِ یہِ اتھس منٛز آسٕنۍ، یُس واقعاً قرآن، سنت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، ولایت تہٕ امامت یُس قائل آسہِ اور پتہٕ دی نہٕ اتھ علمِ شرمندٕ گژھنہٕ کینٛہہ، اتھ علمِ دی نہٕ شرمندٕ گژھنہٕ کہ یہِ علم چھُ کہِ، کیٛازِ آز تہِ چھِ أسۍ وٕچھان پوٗرٕ دُنیاہس یُس ٹارگیٹ چھُ، سُہ چھُ علمِ حضرت عباس علیہ السلام۔ کیٛازِ یہِ چھُ بُلند۔ یوٚتام نہٕ یہِ بُلند چھُ، توٚتام چھُ دُشمنس، یُس دُشمنِ اسلام، دُشمنِ اہلِ بیت علیہم السلام چھُ، توٚتام چھُ تِمن۔ کیٛازِ؟ تِمو چھُ خیبرس منٛز وٕچھمُت، تِمو چھُ بدرس منٛز وٕچھمُت کہ ییٚمہِ ساتہٕ ولایت کٮ۪ن اتھن منٛز یہِ علم آسہِ، اسہِ چھُ شِکست کھیوٚن، اسہِ چھُ نابوٗد گژھُن۔ لہذا توے چھُ مختلف بہانو وٕنکیٚس ٹارگیٹ یِوان کرنہٕ کم، یِم علمدار سٕنٛدۍ مانن وٲلۍ، یِم حسین علیہ السلام سٕنٛدۍ مانن وٲلۍ۔ چھِنہ؟ یِم حالٕے مثلاً افغانستانس منٛز پٔتمہِ ؤری کۭتیاہ حملہٕ گٔے، یا یُس حالٕے گوٚو اکھ دلسوز واقعہ پشاورس منٛز، کہ کِتھ پٲٹھۍ، مطلب کتٮ۪ن؟ مسجدِ منٛز، اور بیٚیہِ ونان أسۍ چھِ مُسلمان۔ یُس حملہٕ کرن وول، یہِ چھُ مُسلمان۔ یِم شہیٖد گژھن وٲلۍ مسجدِ منٛز نٮ۪مٲزی، یِمن چھِ ونان یِم نسا چھِنہٕ مُسلمان کینٛہہ۔ یہِ چھُ افسوسُک مُقام۔ یعنی یہِ چھُ بیٚیہِ اَکہِ لٹہِ سۄ کربلا یِوان دۄہراونہٕ۔ سُہ یزیدیت، سۄ سفیانیت چھِ وٕنکیٚس بیٚیہِ یِوان دۄہراونہٕ۔ مگر یِمن حالاتن منٛز، عزیزان گرامی، جوانو، توجہ کٔرۍزیو، یِمن حالاتن منٛز چھِ سٲنۍ ذمہٕ دٲری کہِ اَسہِ چھِ یہِ علم دٲری، یہِ علم، یہِ چھِ اَسہِ بُلند تھاوٕنۍ۔ مگر یہِ کَمہِ سۭتۍ تھاوو أسۍ؟ یہِ کَمہِ سۭتۍ تھاوو أسۍ؟ اَتھ کُن چھُ توجہ کَرُن۔ ییٚلہِ اَسہِ منٛز علم آسہِ، ییٚلہِ اَسہِ منٛز اخلاق آسہِ، ییٚلہِ اَسہِ منٛز ادب آسہِ، ییٚلہِ اَسہِ منٛز معرفت قرآن آسہِ، ییٚلہِ اَسہِ منٛز معرفت اسلام آسہِ، ییٚلہِ اَسہِ منٛز جذبۂ شہادت آسہِ، ییٚلہِ اَسہِ منٛز جذبۂ وفا آسہِ، ییٚلہِ اَسہِ منٛز صبر آسہِ، ییٚلہِ اَسہِ منٛز ایثار آسہِ، یِم صفات گژھن اَسہِ اندر آسٕنۍ۔ یقیناً دشمن ہیٚکہِ نہٕ پتہٕ اَسہِ پٮ۪ٹھ غلبہٕ کٔرِتھ۔ دشمن ہمارے گزریں گے دوزخ کی گلی سے، دشمن ہمارے گزریں گے دوزخ کی گلی سے، حسینیت کا خون کر کے الجھتے ہیں جلی سے۔ نعروں سے نہ دھرنوں سے نہ ریلی سے، نعروں سے نہ دھرنوں سے نہ ریلی سے، سدھریں گے یہ تو فقط ذوالفقار علی سے۔ یا علی۔ بر شان محمد و آواز بلند صلوات۔ اللهم صل على محمد۔ بس عزیزان گرامی، گوٚو یِم صفات، ادٕ ہٮ۪کو أسۍ عبد الصالح، ادٕ ہٮ۪کو أسۍ ؤنِتھ کہِ أسۍ ہسا چھِ امہِ علمہٕ ہٕنٛدۍ۔ بیٚیہِ کیٛاہ صفت چھِ أسۍ حضرت عباس علیہ السلام سُنٛد بیان کران؟ باب الحوائج۔ توجہ کٔرۍزیو عزیزو۔ یہِ چھُ مےٚ صفات۔ بہرحال، میٖلاد چھُ مےٚ پٔتمہِ ؤری تہِ کٔرۍ مےٚ، تَمہِ برونٛٹھ تہِ وٲتۍ اَسہِ واریاہ، زٕ ژور ؤری گٔے اَسہِ یہِ میٖلاد مَناوان۔ تِم کٔرۍ اَسہِ بیان کہِ کِتھ پٲٹھۍ سَپٕز ولادت، دُعا کوٚر امیر المومنین علی علیہ السلامو، جناب عقیل کِتھ پٲٹھۍ چھُ ژھانٛڈان یہِ مادر حضرت عباس علیہ السلام، ام البنین، یِم سٲری چھِ۔ مگر یِم صفات، اَسہِ چھِ شخصیت حضرت عباس علیہ السلام سَمجھُن۔ عباس باوفا۔ عرض کوٚرُم تُہنٛدِس خدمتس منٛز باب الحوائج۔ حاجتن ہُنٛد دروازٕ آو قرار دِنہٕ جناب ابوالفضل عباس علیہ السلام۔ از چھِ أسۍ وٕچھان کہِ یِم زیارتس گژھان، ضریح مبارکس پٮ۪ٹھ چھِ لیکھِتھ باب الحوائج۔ اور نیٚبرٕ کنہِ دروازس پٮ۪ٹھ تہِ روضۂ عباس علیہ السلامس لیکھِتھ باب الحوائج۔ مگر یہِ کمال کتہِ آو؟ اتھ کُن چھُنہ اَسہِ ذرا یہِ وٕچھُن، توجہ کرُن کہِ یہِ کمال کتہِ حض آو حضرت عباس علیہ السلامس۔ یہِ سورُے کمال چھُ سُہ عبودیت تہٕ سۄ بندگی، سُہ وفا، سۄ صالحت، سُہ ایثار، سُہ قربٲنی یُس جناب ابوالفضل عباس علیہ السلام چھُ دِوان، یہِ چھُ تَمیُک نتیٖجہٕ۔ توے چھُ اکھ فارسی شاعر اکھ بیان کران حضرت عباس علیہ السلام، نهاد پا در فرات خاص لبی تر کند۔ کیازِ یِم کَمِکۍ وٲرِث چھِ؟ یِم چھِ وارث کریم ابن کریم۔ یِم چھِ ترٛےٚ صفت۔ اکھ گوٚو بخیل۔ بخیل چھِ ونان تس یُس نہٕ نہ پانس کھٮ۪وان نہ بیٚیِس کھیاوان۔ یہِ گوٚو بخیل۔ بیٛاکھ گوٚو سخی۔ سخی چھِ تس ونان یُس پانس تہِ کھیایہِ بیٚیِس تہِ۔ توجہ کٔرۍزیو۔ بیٛاکھ گوٚو نہ کریم، یُس خۄداے سٕنٛدیو صفتو منٛزٕ اکھ صفت چھِ کریم۔ کریم کس چھِ ونان؟ توجہ کٔرۍزیو۔ اکھ صلوات پرِ محمد۔ محمد و آل محمد و عجل فرجهم۔ بہرحال، بُزرگن گوٚو ژیر، بچہِ چھِ وٕچھان کیکس۔ توجہ چھا؟ تہٕ ہُمو مۄکلٲو، جوانو مۄکلٲو پنٕنۍ کٲم پٔرِتھ۔ بس بہٕ کرٕ مختصر، انشاءاللہ۔ اکھ صلوات پرِ بلند کرو۔ اللهم صل على محمد و آل محمد۔ کریم، کریم کس چھِ ونان؟ کریم چھِ تس ونان کہِ یُس پانے فاقے روزِ مگر بیٚیِس چھُ۔ یہِ ٲس صفت رسول صلی اللہ علیہ وسلم۔ تَوَے یہِ شاعرِ فاضل، توجہ کٔرۍزیو، یعنی یہِ کمال، یہِ باب الحوائجُک کمال کتہِ کوٚر خداوند عالمن حضرت عباس علیہ السلامس عطا؟ نهاد پا در فرات کاس لبی تر کند۔ ییٚلہِ تشنہٕ کانٛہہ آسہِ نا ترٛٮ۪ن دۄہن ہُنٛد، پتہٕ واتہِ آبس نِش۔ یہِ چھُنہٕ کمال کینٛہہ۔ تُہۍ وٕچھِو حضرت عباس علیہ السلام کیٛاہ۔ نهاد پا در فرات کاس لبی تر کند۔ ییٚمہِ ساتہٕ گُر ترٛووُن فراتس اندر، یژھُن کہِ بہٕ چھُس تریشہِ ہوٚتُے، بہٕ کرٕ ہا پنٕنۍ لب تر۔ تریش چیٚنۍ، مگر لب کرٕ ہا بہٕ پنٕنۍ تر، شاید آرام میلہِ ہم۔ برای اہل حرم آب میسر کند۔ بیٚیہِ کیٛاہ کرِ ہا؟ اہل حرمن ہٕنٛدِ خٲطرٕ کرِ ہا آب میسر۔ کیٛازِ تِم ٲسۍ نا، تتہِ اوس خیمن منٛز اوس العطش، العطش، ہاے تریش، ہاے تریش۔ مگر یہِ شاعر کیٛاہ ونان؟ داغ عطش بر لبش ہر طرفش دشمنی۔ یورٕ چھِ تریشہِ دود، ہورٕ چھِ خیمن ہُنٛد العطش، العطش۔ جوانو وٕچھِو، کیٛاہ چھِ حضرت عباس علیہ السلام۔ اور یورٕ چھِ ہر طرف دشمنن ہُنٛد گھیراو، تیٖر باران۔ کیٛاہ کرِ حضرت عباس علیہ السلام؟ باز در این مهلکه یاد برادر کند۔ یہِ چھُ اہم۔ وۄنۍ چھِ وٕچھان اَسہِ کیٛاہ چھِ ذِمہٕ دٲری۔ باز در این مهلکه یاد برادر کند۔ یعنی کیٛاہ مطلب؟ حضرت عباس علیہ السلامس یُس کمال گوٚو حٲصِل، سُہ گوٚو یہِ کہِ چاہے آرام اوس، چاہے سختی ٲس، چاہے کانٛہہ تہِ پریشٲنی ٲس، مگر مٔشرووُن نہٕ پنُن بوے حضرت امام حسین علیہ السلام۔ یہِ اوس دِلس منٛز، یہِ اوس ہمیشہِ دِلس منٛز۔ اور ییٚمہِ ساتہٕ ہمیشہِ دِلس منٛز اوس حضرت امام حسین علیہ السلام، دپان تشنہٕ لب، صلوات پٔرِو محمد۔ اللهم صل على محمد وآل۔ تشنہٕ لب دادِ دلان بر لب دریائے آب، خجل گشتۂ دل آفتاب۔ وۄنۍ وٕچھِو تُہۍ، پتہٕ کُس کمال کوٚر أمِس خداوند عالمن عطا کہِ ییٚمہِ ساتہٕ یِم لب تہِ کٔرِن نہٕ تر کینٛہہ، کیٛازِ حسین علیہ السلام چھُ دِلس منٛز، وقتُک امام چھُ دِلس منٛز حضرت عباس علیہ السلام۔ لہذا کُس کمال؟ وۄنۍ چھُ آفتاب تہِ دپان، اے آفتاب، روزٕ ژوٗرِ، پنٕنۍ تمازت مہٕ ترٛاو، پنٕنۍ گرمی مہٕ ترٛاو حضرت عباسس پٮ۪ٹھ۔ کیٛازِ؟ یہِ ہا ووت آبس پٮ۪ٹھ، مگر اتہِ تہِ کھوٚت تشنہٕ، لب پنٕنۍ تہِ کٔرِن نہٕ تر۔ اللہ اکبر۔ یہِ چھُ وفٲیی۔ کیٛازِ؟ وٕچھان چھُ امام حسین علیہ السلام چھُ تشنہٕ، مگر خداوند عالم امیُک یہِ کمال عطا کران کہِ یہِ ہیوٚک نہٕ اہلِ بیتن ہُنٛد، اہلِ حرمن ہُنٛد یہِ آب میسر کٔرِتھ کینٛہہ، مگر یہِ کمال کرٕ بہٕ حضرت عباس علیہ السلامس عطا کہِ یُس تہِ وۄنۍ اتھ دروازس پٮ۪ٹھ یی پنُن حاجت ہٮ۪تھ، سُہ کڑن نہٕ دستہِ خٲلی واپس۔ اللهم صل على محمد وآل محمد۔ بہٕ دستہِ خٲلی۔ اور توے چھِ أسۍ وٕچھان، شاید آسہِ مےٚ امہِ برونٛہہ تہِ تُہنٛدِس خدمتس منٛز عرض کوٚرمُت کہِ کمالات حضرت عباس علیہ السلام، ییٚمہِ ساتہٕ کانٛہہ تہِ حاجت ہٮ۪تھ یی، سُہ چھُنہٕ امہِ دروازٕ پٮ۪ٹھٕ واپس نیران۔ مےٚ کوٚر نا ابتدا عرض، أسۍ تہِ چھِ آز آمٕتۍ، یِم کمالات، عبد الصالح، سقا، باوفٲیی، یِم تمام صفات چھِ اَسہِ پانس اندر پٲدٕ کرٕنۍ۔ جوانو، عزیزو، ادٕ ہٮ۪کو اتھ صوفیانتس سۭتۍ، وہابیتس سۭتۍ، اتھ نصرانیتس سۭتۍ، اتھ یہودیتس سۭتۍ أسۍ مقابلہٕ کٔرِتھ اور یہِ اسلامٕچ علم یہِ تھاوو أسۍ بلند۔ مگر ییٚلہِ أسۍ یِم صفات پٲدٕ کرو، وٕچھِو کُس کمال اوس حضرت عباس علیہ السلامس۔ اللہ تعالیٰ ہن دیُتُس باب الحوائج۔ شیخ انصاری علیہ الرحمہ سٕنٛدِس وقتس منٛز دپان اکھ بزرگ عالم دین، بزرگ عالم دین، یہِ گوٚو پنُن حاجت ہٮ۪تھ، کیازِ دوٚپُن باب الحوائج چھُ ابو الفضل العباس علیہ السلام۔ پنُن حاجت ہٮ۪تھ درٛاو، ووت کربلا، روضۂ حضرت عباس علیہ السلامس اندر گوٚو دٲخل۔ اکھ دۄہ، زٕ دۄہ، ترٛےٚ دۄہ، ژور دۄہ، دۄہ دِس نمازِ پنجگانہ تہِ أتی پران اور پنُن حاجت بیان کران، پنُن حاجت بیان کران۔ مگر أمِس باسان شاید میون دعا چھُنہٕ قبوٗلٕے گژھان۔ یِتھ پٲٹھۍ بعض اوقات اَسہِ تہِ چھُ باسان کہِ شاید سون دعا چھُنہٕ قبوٗلٕے گژھان۔ اَتہِ آو اکھ اربا اکھ، ییٚمِس کھۄرن رب ٲس، بچہٕ اوسُس کھۄنہِ منٛز، یہِ اوس بے ہوشی ہٕنٛدِس عالمس منٛز۔ یہِ آو ضریحس نِش، ترٛووُن یہِ پنُن اولاد، دوٚپنس، اے ابا الفضل العباس، اے خدایہِ، وسیلہٕ چھُ یِہوٚے باب الحوائج ابا الفضل العباس علیہ السلام، مےٚ دُنیا دیٖن و یِہوٚے اولاد۔ أمِس بخش سا شفا۔ دوٚپُن، بس کینٛہہ لحظہٕ گٔے، پروردگار عالمن کوٚر أمِس شفا عطا۔ ییٚمۍ عالم دین پانس سۭتۍ کتھ کران، دپان، وٕچھ سا ہے، بہٕ چھُس عالم دین، بہٕ لُکن ہٕنٛز خدمت تہِ کران، بہٕ وعظ تہِ پران، مےٚ وٲتۍ ییٖتۍ دۄہ دعا منٛگان، میون دعا نہٕ مستجابٕے گژھان۔ یہِ آو أمِس کھۄرن رب مٔتھِتھ، پلو گنٛدٕ، پلون گرد بِہِتھ، یہِ آو اتھ روضس منٛز اور ابو الفضل العباس علیہ السلام أمۍ سٕنٛز حاجت روٲیی کران۔ اکھ صلوات۔ اللهم صل على بس توجہ محمد کٔرِو۔ ابو الفضل عباس علیہ السلام بیٚیہِ رُکیو کینٛژس کالس، باسیوس مےٚ چھُنہٕ حاجتٕے نیران۔ دوٚپُن، وۄنۍ کیٛاہ کرٕ؟ بس عزیزو، دوٚپُن، وۄنۍ کیٛاہ کرٕ؟ دوٚپُن، وۄنۍ کرس بابس شکایت، بہٕ گژھٕ نجف اشرف، کیازِ مےٚ گوٚو نہٕ حاجت روا کِہیٖنۍ تہِ۔ بہٕ کرٕ شکایت امیر المومنین علی ابن ابی طالب علیہ السلام سٕنٛدِس خدمتس منٛز۔ ووت نجف، یِم مسافت کڑن، ییٚمہِ ساتہٕ نجف ووت یہِ بزرگ عالم دین، ژاو، پٔرٕن سلام، السلام علیک یا امیر المومنین، یا علی ابن ابی طالب علیہ السلام۔ اللہ تعالیٰ کرن اسہِ سارنٕے زیارت 14 معصوم پاک نصیب۔ آمین۔ ییٚلہِ زیارت پٔرٕن، توجہ کٔرۍزیو عزیزو، اتہِ پیٚیس نظر شیخ انصاری علیہ رحمہ، یُس وقتُک مرجع اوس، وقتُک ولی اوس، وقتُک فقیہ اوس۔ سمجھُن چھُ اسہِ یہِ وقتُک ولی کیٛاہ چھُ آسان۔ آز چھِ أسۍ خود ساختہ بنیمٕتۍ، أسۍ دپان نسا یہِ زانان چھِ، تہِ زانان چھِ، أسی زانان۔ اور بعض اوقات چھِ أسۍ اعتراض تہِ کران۔ بہرحال، یہِ چھُ الگ موضوع، مگر مرجعیت چھِ اَسہِ سمجھٕنۍ، ولایت چھِ اَسہِ عزیزان گرامی سمجھٕنۍ۔ یتھ ولایتس، مرجعیتس پٮ۪ٹھ حضرت ابو الفضل عباس علیہ السلام تہِ پنُن جان ژھیٚپہِ چھُ کران۔ ییٚمہِ ساتہٕ نظر پیٚیس، دوٚپُن، شیخ انصاری علیہ رحمہ اتٮ۪ن تشریف فرما، دوٚپُن، بہترین فرصت چھِ، بہٕ کرٕ جناب سُنٛد ملاقات۔ توجہ کٔرِو عزیزو، ییٚتہِ چھُنہ شکایت ہٮ۪تھ آمُت امیر المومنین علی علیہ السلامس، مےٚ کوٚرُے نہٕ حضرت عباس علیہ السلامن حاجت روٲیی کِہیٖنۍ۔ دپان ییٚمہِ ساتہٕ گوٚو برونٛٹھ کُن شیخ انصاری علیہ رحمہ سُہ برونٛٹھ کُن ووت، شیخ انصاریس پیٚیہِ نظر، زانہِ ہس نہٕ کینٛہہ، مگر ناو ہٮ۪تھ کوٚرنس آلو، دوٚپنس، اے فلانیا، وَلَے یوٗرۍ، بہٕ اوسُے ژےٚ پیاران راتہٕ پٮ۪ٹھٕ، ژٕ کتہِ اوسُکھ؟ دوٚپنس، جناب، مےٚ کیازِ ٲسِو پیاران؟ دوٚپنس، چون امانت چھُ مےٚ نِش۔ دوٚپنس، کُس حظ امانت؟ مےٚ نِش، تۄہہِ نِش چھُنہٕ کانٛہہ امانتٕے۔ دپان کٔرنس زٕ ٹھیٖلہِ کٔرنس عطا، اکھ پونٛسہٕ ٹھیٖل، بیٛاکھ ٹھیٖل۔ دوٚپنس، یہِ کیٛاہ حظ؟ دوٚپنس، یتھ بنٲیزِ پننہِ خٲطرٕ مکان۔ اور یہِ بیٛاکھ ٹھیٖل چھے، اتھ گٔژھزِ حجس۔ دوٚپنس، جناب، مےٚ نے پنُن حاجت کٲنٛسہِ بیانٕے کوٚرمُت، تُہۍ کتہِ گوٚو آگاہ؟ دوٚپنس، یس امامس ژٕ شکایت کرنہِ چھُ آمُت، تٔمۍ امامن دِژ مےٚ خبر، فلٲنۍ سائل چھُے پکان، تٔمۍ سٕنٛز حاجت روٲیی کر۔ اللهم صل على محمد وآل محمد۔ حاجت مند۔ توجہ کٔرِو عزیزو، أسۍ تہِ چھِ حاجت مند حضرت عباس علیہ السلام۔ توے چھِ اہل حرم تہِ ییٚلہِ تہِ کانٛہہ مصیبت آسہِ ہا، کانٛہہ پریشٲنی آسہِ ہا، اہل بیت علیہم السلامن تِمن کُس اوس یاد پٮ۪وان؟ حضرت عباس علیہ السلام۔ جناب زینب کبریٰ سلام اللہ علیہس تہِ اوس یاد پٮ۪وان حضرت عباس علیہ السلام۔ مگر عزیزان گرامی، اکھ کمال کرٕ بہٕ عرض، بس تُہنٛز زحمت تمام۔ اتہِ ترِ اسہِ فکرِ، اسہِ کیُتھ چھُ بنُن۔ دپان، ییٚمہِ ساتہٕ یہِ لُٹیومُت قٲفلہٕ ووت نا شام، شامس منٛز، اتہِ آو یُس مال لوٗٹنہٕ اوس آمُت، توجہ کٔرۍزیو عزیزو، یُس مال لوٗٹنہٕ اوس آمُت، یہِ آو پیش کرنہٕ۔ وۄنۍ ییٚمہِ ساتہٕ پیش آو کرنہٕ، اتہِ آو علم حضرت عباس علیہ السلام۔ مگر اتھ کیٛاہ حض وٕچھُکھ عجب، اتھ کیٛاہ وٕچھُکھ؟ اتھ وٕچھُکھ سورُے حصہٕ، سُہ دزنٕچ علامت۔ مگر ییٚتٮ۪ن تھپھ چھِ کران، یہِ وٕچھُکھ اتھ باقٕے۔ کینٛہہ کٔرِو تُہۍ توجہ۔ سٲرٕے علم، مگر ییٚتٮ۪ن تھپھ چھِنہ علمہِ کران، یہِ کیٛاہ چھُ؟ یہِ چھُ حضرت عباس علیہ السلام یہِ آواز دِوان، اے یزیدیو، اگر تۄہہِ میٲنۍ اتھٕ لبہِ فرات، میانہِ نرِ، میٲنۍ بازوٗ مُبارک ژٔٹِو تہِ، واللہ وُنہِ تہِ چھُس بہٕ امام حسین علیہ السلام سٕنٛدِ اتھ علمِ اسلام چہِ اتھ علمہِ تھپھ کٔرِتھ اور یہِ اسلامٕچ علم چھُس بُلند تھٲوِتھ۔ بس عزیزانِ گرامی، جوانو، یہِ چھِ بٔڑ خوش قسمتی کہِ أسۍ آز یتھ محفل منٛز اور ذکر حضرت عباس علیہ السلام والسلام کران۔ یقیناً اسہِ چھِ وۄنۍ یِمے کمال عبد صالح بنُن، اسہِ چھُ باوفا بنُن، اسہِ چھُ متقی بنُن، اسہِ چھُ پرہیزگار بنُن۔ یقیناً تیٚلہِ کرِ سٲنۍ حاجت روٲیی حضرت عباس علیہ السلام۔ بس عزیزو، آز چھُ خۄش امیر المؤمنین، آز چھُ اہل بیت خۄش، آز چھُ امام حسین علیہ السلام تہِ خۄش۔ آز ییٚمہِ ساتہٕ تہِ کٲنٛسہِ تہِ گرس منٛز، مثلاً آز چھِ أسۍ امجد صٲبنِس یتھ دولت خانس پٮ۪ٹھ، آز چھُ یہِ محفل ہُنٛد سنٛز آمُت کرنہٕ۔ اگر أسۍ مِٹھایہِ پھوٚل زیادَے پہن تہِ تُلو، شاید آز ونہِ نہٕ اَسہِ امجد صٲب کِہیٖنۍ، تِکیازِ آز چھُ خوشی ہُنٛد مقام، آز چھُ امیر المومنین تہِ خۄش۔ عرض کروس، مولا، أسۍ تہِ حاجت ہٮ۪تھ آمٕتۍ، أسۍ تہِ چھِ مِٹھٲے کھیٚنہِ آمٕتۍ۔ انشاءاللہ اَسہِ چھَنہٕ یہِ ظٲہری مِٹھٲے ضروٗرت کینٛہہ، بلکہِ سون دیٖن، سون آخرت، سٲنۍ قبر، یہِ گژھِ محفوظ آسٕنۍ اور یِم نوجوان گژھن سٲنۍ سربلند آسٕنۍ، أمۍ سٕنٛدۍ اہل و عیال گژھن سربلند آسٕنۍ، علمی مٲدانن منٛز گژھن یِم کمالات حٲصِل کرٕنۍ۔ یقیناً مولائے کائنات امیر المومنین کرِ سٲنۍ مشکل کشٲیی بحق باب الحوائج ابوالفضل عباس علیہ السلام۔ الہی پروردگارا، شفیع شی باب الحوائج ابوالفضل عباس علیہ السلام، سٲنۍ دل کر نور اسلام سۭتۍ منور، دل کر نور امامت سۭتۍ منور۔ پروردگارا، اسہِ سارنٕے کر شفاعت 14 معصوم پاک نصیب، زیارت 14 معصوم پاک کر اسہِ نصیب۔ الہی پروردگارا، یُس دشمن اسلام، اسلامس خلاف، مکتب اہل بیتس خلاف کمر بستہ، اگر قابل ہدایت چھُ پروردگارا، یِمن کر ہدایت۔ آمین۔ قابل ہدایت چھُنہٕ، یِہنٛدِ شر نِش تھاو اسہِ محفوظ۔ آمین۔ الہی پروردگارا، شفیع شی محمد آل محمد، آز مشراوکھ نہٕ أسۍ پنٕنۍ آبا اجداد، یِم تہِ ییٚمہِ دُنیا درٛاے، سٲنۍ آبا اجداد، علماء، ذاکرین، مجتہدین، دوستداران اہل بیت علیہم السلام، تازٕ مرحومین، ذوی الحقوق، صاحب نظر سے اموات، تِم سٲری کٔرِکھ داخل جنت۔ آمین۔ قبر کر پُر نور۔ آمین۔ الہی پروردگارا، یِم یِمن وحشیانہ حملن منٛز شہید چھِ سپدان، الہی پروردگارا، یقیناً یِہُنٛد مقام چھُ جنتس منٛز بلند تر، مگر یِہُنٛد مقام کر عالی تر اور یِمن کر مقام عالی تر عطا۔ الہی پروردگارا، شفیع شی محمد آل محمد، از شر شیطان، از شر دشمن تھاو اسہِ سارنٕے محفوظ۔ الہی پروردگارا، شفیع شی محمد آل محمد، یِم محافظ اسلام، اسلامٕچ حفاظت کران، مکتب اہل بیتٕچ حفاظت کران، سٲنۍ علماء کرام، مراجع عظام، خاص کر آیت اللہ سیستانی دامت برکات رہبر معظم انقلاب سید علی خامنہ ای مدظلہ العالی، یِم سٲری تھاوُکھ مؤید منصور، دشمن شر نِش تھاوُکھ محفوظ۔ الہی پروردگارا، شفیع شی محمد آل محمد، اسہِ سارنٕے کر توفیق شہادت نصیب۔ الہی پروردگارا، اسہِ اَسہِ کر شہدائے کربلاہن سۭتۍ محشوٗر، اَسہِ کر امام زمانہ سٕنٛدٮ۪ن یار انصارن سۭتۍ محشوٗر۔ الہی پروردگارا، سانہِ اَندٕ کرن سون امام ظہور، سانہِ یِم چشمہٕ کر تُہنٛدِ نوٗرٕ سۭتۍ پُر نوٗر۔ الہی پروردگارا، صاحب نذر سُنٛد نذر کر قبوٗل۔ الہی پروردگارا، سالِ آیندہ کر اَسہِ یِم دۄہ، یِم شب بیٚیہِ نصیٖب۔ بحق محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد.